اللهم صل على سيدنا ومولانا محمد صلاة تكون لنا أمانا من كل خوف، صلاة تكون لنا نجاة من كل خوف، صلاة تكون لنا فلاحا من كل خوف، صلاة تكون لنا نجاة من كل خوف، صلاة تكون لنا نجاة من كل خوف. اللهم ربنا لا تقتلنا بغضبك. اے مولا، لا تقتلنا بغضبك. اے مولا، اے مولا، لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم اغفر لنا قبل الموت. اے مولا، واغفر لنا قبل الموت. یا اللہ، وارحمنا عند الموت، وسهل لنا عند سكرات الموت. اے مولا، ولا تعذبنا بعد الموت. یا اللہ، یا اللہ، یا اللہ، اغفر لنا ذنوبنا۔ یا اللہ، اغفر لنا ذنوبنا۔ اے مولا، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم ارحم حالنا، یا اللہ، وارحم عيالنا، خداوند واحفظ أموالنا، یا اللہ، واحفظ أولادنا، خداوند واغفر لنا ذنوبنا، اے مولا، واغفر لنا ذنوبنا، یا غفار الذنوب، اے مولا، یا غفار الذنوب۔ يا غفار الذنوب، اللهم اسقنا غيثا مغيثا، اللهم اسقنا غيثا مغيثا۔ اے مولا، ترٛاو تہٕ رحمتِ باران۔ مولا، از مت منٛدچھاو تہٕ ییٚمہِ دربار، از ترٛاو تہٕ پوشوُن رحمتِ باران۔ یا اللہ، ترٛاو تہٕ پوشوُن رحمتِ باران۔ اے خدایا، مویہِ نبیُک کر پاس۔ یا اللہ، مویہِ غوثِ پاکُک کر پاس۔ اے خدایا، ترٛاو تہٕ رحمتِ باران۔ خدایا، خۄشک سٲلی کاس، پھِر تہٕ سانٮ۪ن کۄلن آب۔ اے خدایا، پھِر تہٕ سانٮ۪ن کۄلن آب۔ یا اللہ، پھِر تہٕ سانٮ۪ن نہرن آب۔ اے مولا، مت مار تہٕ پننہِ قہرٕ سۭتۍ، مت مار تہٕ پننہِ غضبہٕ سۭتۍ۔ یا اللہ، أسۍ چھِ سٲری از توبہٕ کران، از کر تہٕ سٲنۍ معٲفی قبوٗل۔ خدایا، ریشہِ سفید تہِ چھِ اتھٕ دٲرِتھ، یِم علماء تہِ چھِ اتھٕ دٲرِتھ، یِم طالب علم تہِ چھِ اتھٕ دٲرِتھ۔ دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ خداوندِ قدوسا، وۄنۍ کر تہٕ رحمت کِس نبی سُنٛد پاس، ییٚمہِ دربار یِتھ نہٕ منٛدچھایکھ۔ خدایا۔ یُتھ نہٕ ییٚمہِ دربار منٛدچھایکھ۔ یا اللہ، ترٛاو تہٕ وۄنۍ نزوٗلِ رحمتِ باران۔ یا اللہ، ترٛاو تہٕ وۄنۍ نزوٗلِ رحمتِ باران۔ أسۍ چھِ سٲری وٕنکیٚنس دِل پھٕٹِتھ معٲفی منٛگان مولا۔ یا اللہ، أسۍ چھِ معٲفی منٛگان۔ یِم پتھ کُن اَسہِ گۄناہ گٔے، غلطی گٔے، مولا، تِم کر تہٕ معاف۔ یا اللہ، تِم کر تہٕ معاف۔ یا اللہ، تِم کر تہٕ معاف۔ اے مولا، ییٚتہِ یور کر سٲنِس حالس پٮ۪ٹھ رحم۔ یا اللہ، ییٚتہِ یور کر سٲنِس حالس پٮ۪ٹھ رحم۔ سٲنۍ بدحال بدلاو تہٕ رٕتِس حالس کُن۔ اے خدایا، منٛگوٕنٮ۪ن منٛز ییٚمہِ سُنٛد آمیٖن خۄش لوٚگُے۔ اے خدایا، کر تہٕ تَمے پاس از سٲنِس منٛگنس اجابت۔ یا اللہ، تھاو تہٕ سون منٛگُن قبوٗل۔ اے خدایا، گداگر بٔنِتھ آے۔ یا اللہ، گداگر بٔنِتھ آے۔ خدایا، محتاج بٔنِتھ آے۔ اے خدایا، مصیبت زد لد آے یوٚتھس۔ اے خدایا، کر تہٕ سانٮ۪ن پریشٲنین رۄخصت۔ یا اللہ، کر تہٕ سانٮ۪ن پریشٲنین رۄخصت۔ اے خدایا، ترٛاو تہٕ وۄنۍ پوشوٕنۍ رحمتِ باران، ترٛاو تہٕ وۄنۍ پوشوٕنۍ رحمتِ باران۔ از تُل تہٕ عفوُک قلم، از تُل تہٕ عفوُک قلم۔ یا اللہ، کر تہٕ سٲنۍ گۄناہ معاف، کر تہٕ سٲنۍ گۄناہ معاف۔ مُلکِ کشمیر کِس نارس گُلزار، مُلکِ کشمیر کِس نارس گُلزار۔ اے خدایا، مُلکِ کشمیر کِس نارس گُلزار۔ اے خدایا، ہاو تہٕ وۄنۍ ییٚمہِ یتھ جماعتس سان اسہِ امن و امانُک بہار۔ اللہ، ہاو تہٕ امن و امانُک بہار۔ از کر حاضریٖنن تہِ عرضین دستخط، از کر سائلیٖنن تہِ۔ اے مولا، اے مولا، اے مولا، گناہوں کی عادت چھڑا میرے مولا، گناہوں کی عادت چھڑا میرے مولا، مجھے نیک انسان بنا میرے مولا، جو تجھ کو، جو تیرے نبی کو پسند ہے، مجھے ایسا بندہ بنا میرے مولا۔ ربنا لا تجعلنا فتنة للقوم الظالمين۔ یا ربا ونجنا برحمتك من القوم الكافرين۔ واعف عنا واغفر لنا وارحمنا۔ اللہ، آ خدایا، آسہِ نا ساتہِ حسن، یا اللہ، آسہِ نا ساتہِ حسن۔ یا اللہ، اَسہِ کٕم چھۄکھ چھِ لٔگۍمٕتۍ، اَسہِ کٕم داغ چھِ لٔگۍمٕتۍ، اَسہِ کٕم داغ چھِ لٔگۍمٕتۍ، اَسہِ کٕم چھۄکھ چھِ لٔگۍمٕتۍ۔ أسۍ چھِ سرتا پاے گۄناہو سۭتۍ بٔرِتھ۔ اے خداوندِ قدوسا، از کرکھ نا سٲنۍ خطا معاف، از کرکھ نا سٲنۍ غلطی معاف، از کرکھ نا سٲنۍ غلطی معاف۔ واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين۔ الكافرين۔ اللهم يا حبيب التوابين تب علينا، ويا أمان الخائفين آمنا، ويا دليل المتحيرين دلنا، ويا هادي المضلين اهدنا، ويا غياث المستغيثين أغثنا، ويا رجاء المنقطعين لا تقطع رجانا۔ آمین کٔرِو سٲری۔ ويا راحم العاصين ارحمنا، ويا راحم العاصين ارحمنا، ويا راحم العاصين ارحمنا، ويا غافر المذنبين اغفر لنا، اغفر لنا ذنوبنا، وكفر عنا سيئاتنا، وتوفنا مع الأبرار۔ اے مولا، ییٚمہِ جماعتٕکۍ حاجت روا، یِم غمن منٛز تِم آزاد، یِم فکرن منٛز تِم آزاد۔ آمین کرن وٲلۍ آباد، آمین کرن وٲلۍ آباد۔ اے مولا، ترٛاو تہٕ رحمتِ باران، یا اللہ، ترٛاو تہٕ رحمتِ باران۔ ییٚمہِ دربار مت منٛدچھاو تہٕ مولا، ییٚمہِ دربار مت منٛدچھاو تہٕ مولا۔ پروردگار عالمین، سٲنِس حالس پٮ۪ٹھ کر رحم۔ یا اللہ، سٲنِس عیالس پٮ۪ٹھ کر رحم۔ اغفر ذنوبنا یا غفار، استر عیوبنا یا ستار، زدنا رزقنا یا رزاق، ارحم حالنا۔ لولن پرو سٲری یکہِ لٹہِ، یا اللہ، یا اللہ، یا، دل سان، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ یا نبی سلام علیک، یا علیک یا حبیب، صلوات، صلوات اللہ۔ سوٗر گوٚو مےٚ لۄکچارس دورو دوس مدیٖنہٕ، مگر چھُس انتظارس بہٕ تہِ گژھٕ۔ یا نبی سلام علیک، یا رسول علیک، یا حبیب، صلوات اللہ علیک، صلوات اللہ۔ یِم دٲدۍ دِلکی بہٕ باوس سیٖنہٕ مٕژ رٮ۪تھ بہٕ ہا، از وٕچھم حال مےٚ بیمارس بہٕ تہِ گژھٕ نس۔ یا نبی علیک، یا رسول علیک، یا حبیب علیک صلوات، علیک صلوات۔ یکھنا از مےٚ سالس بہٕ روزٕ ہاے استقبال، یہِ جانو دِل حٲضِر بہٕ تھاوس، بہٕ تہِ گژھٕ مدیٖنس۔ یا نبی علیک، یا رسول علیک، یا حبیب۔ اللہ علیک صلوات۔ خدایا رحمت دریائے عام اس، ازاں یک قطرے مارا تمام۔ اگر آلائش خلق گناہگار، فروشوئیں ازاں دریا بہ یک بار، نگردد تیر آں دریا زمانے، ولے روشن شود کار جہانے۔ صدا کر اتھ برس یُس چھُے کشاد، بنی دولت ژےٚ بازوئے محمد۔ اللہ یا رسول اللہ۔ چھُ کوٚرمُت مٲلِکِ کُل ذاتِ پاکن، چھُ سورُے در ترازوئے محمد۔ اللہ صلی۔ وسلم علیک یا۔ سٲیلات بنی دیٖدار بے شک، اگر آسکھ ثنا گوئے محمد۔ اللہ۔ رسول اللہ وصل حبیب۔ بہرحال، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن اسہِ توبہٕ استغفار کرنُک توفیق کوٚر عطا، بیٚیہِ نمازِ استسقا ادا کرنُک توفیق تہٕ دعا منٛگنُک توفیق۔ اُمید چھِ از ییٚمِس رسول کریم صلی اللہ علیہ وسلم سُنٛد مویہِ پاک کہِ برکت، دستگیر صٲبنہِ ییٚمہِ مویہِ پاک کہِ برکت گوٚو یہِ سون دعا قبوٗل۔ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد، ییٚتہِ چھِ حافظ کلام اللہ، ییٚتہِ چھِ طالبِ علم، ییٚتہِ چھِ بُزرگ، یِہُنٛد دعا آسہِ اَسہِ گۄناہ گارن ہُنٛد یہِ آہوزٲری کرٕنۍ، یِہنٛدِ آمیٖن کرنہٕ سۭتۍ قبوٗل گوٚمُت۔ انشاءاللہ چھُ اُمید اللہ تعالیٰ یی برکرم، اللہ تعالیٰ کرِ رحمتٕچ بٲرِش نٲزِل۔ بہٕ چھُس تمام لُکن ہُنٛد شُکریہ ادا کران، یِمو یوٚتھس یِتھ آہوزٲری کٔر، بیٚیہِ یُس انتظامیہ ٲسۍ تِہُنٛد تہِ، أنٛدۍ پٔکۍ گامن ہُنٛد تہِ، میٖڈیہُک تہِ، یِمو حضراتو یتھ منٛز اَسہِ دستِ تعاوُن کوٚر۔ اللہ تعالیٰ کٔرِن یِمن تہِ جزایہِ خیر عطا۔ پروردگار کٔرِن وۄنۍ جل جل اَسہِ رحمتِ باران عطا، نفع بخش روٗد کٔرِن عطا، نفع بخش شیٖن کٔرِن عطا۔ پروردگار کٔرِن وۄنۍ خۄشک سٲلی دوٗر، پروردگار کٔرِن وۄنۍ داوُک دوٗر۔ پروردگار گٔژھِن اَسہِ پٮ۪ٹھ مہربان۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ اور تُہۍ بِہِو سٲری صفن منٛز، یِمو چھِ تہر تھٲومٕژ اتھس، تہٕ یہِ رٔٹِن سٲری ادبہٕ سان اور پننٮ۪ن پننٮ۪ن گرن گژھن رحمت تہٕ برکت۔ صفن منٛز بیٚہن، انتظامیہ واتناوِ یِمن تام سارنٕے۔